گۄڈٕنٮ۪تھ چھَنہٕ مےٚ یہِ تران فِکرِ، یہِ اِمام کیٛازِ چھُ آسان بِچور، أمِس کیٛازِ چھُ یوٗتاہ اَڑٕ ضٲبطہٕ لوٚگمُت، أمِس چھَنہٕ ؤری تہِ نیران کِہیٖنۍ۔ اَتہِ کیٛازِ چھُ یوٗتاہ مسٲیِل گژھان؟ ییٚلہِ یہِ گۄڈٕنٮ۪تھ چھُ آسان أکِس پلٹَس پٮ۪ٹھ، أمِس کِتھ پٲٹھۍ چھُ یہِ یوٗ ٹٔرٕن اَنان أتی؟ یِمَے کمیٹی وٲلۍ چھِ آسان تَمہِ دۄہ تہِ، تہٕ نٔو کمیٹی کیٛازِ چھِ گۄڈٕنیُک سٹایل أمۍ سٕے ٹاس دِوان؟ یہِ چھُنہٕ مےٚ یِوان سمجھ کینٛہہ، کٔشیٖرِ کیٛاہ گوٚو یہِ؟ یِم سٲنۍ یِمَے اِسلٲمی گرُپ چھِ آسان، یِمَن اِسلٲمی واٹس ایپ گرُپَن پٮ۪ٹھ چھِ یِوان اکثر و بیشتر اَسہِ کیٛاہ؟ نوٹِفِکیشن، اشتہار۔ اشتہارَن منٛز چھِ آسان لیکھِتھ، اَسہِ فلٲنۍ جایہِ ہسا چھِ اِمام صٲبٕنۍ ضوٚرَتھ۔ کیٛاہ چھِ ضوٚرَتھ؟ اِمام، نہ بَڑِ پَہَن یہِ، کیٛاہ چھِ ضوٚرَتھ؟ اِمام صٲبٕے۔ فلٲنۍ مسجد چھِ اِمام صٲب۔ گۄڈٕنٮ۪تھ چھَنہٕ مےٚ یہِ تران فِکرِ، یہِ اِمام کیٛازِ چھُ آسان بِچور، أمِس کیٛازِ چھُ یوٗتاہ اَڑٕ ضٲبطہٕ لوٚگمُت، أمِس چھَنہٕ ؤری تہِ نیران کِہیٖنۍ۔ اَتہِ کیٛازِ چھُ یوٗتاہ مسٲیِل گژھان؟ ییٚلہِ یہِ گۄڈٕنٮ۪تھ چھُ آسان أکِس پلٹَس پٮ۪ٹھ، أمِس کِتھ پٲٹھۍ چھُ یہِ یوٗ ٹٔرٕن اَنان أتی؟ یِمَے کمیٹی وٲلۍ چھِ آسان تَمہِ دۄہ تہِ، تہٕ نٔو کمیٹی کیٛازِ چھِ گۄڈٕنیُک سٹایل أمۍ سٕے ٹاس دِوان؟ یہِ چھُنہٕ مےٚ یِوان سمجھ کینٛہہ، کٔشیٖرِ کیٛاہ گوٚو یہِ؟ نٔے ضٲبطہٕ چھَکھ بَنٲومٕتۍ۔ خٲر و بہرحال، سُہ چھَنہٕ مےٚ موضوع۔ مےٚ چھُ وَنُن، پَتہٕ چھِ آسان تَتھ منٛز یہِ ترٛٲیِتھ، امام کی ضرورت ہے، خطیب کی ضرورت ہے۔ دیانتاً عند اللہ وَنان چھُسو بہٕ تۄہہِ، ممبرِ رسوٗلَس پٮ۪ٹھ، تَتھ چھِ آسان لیکھِتھ کہِ تٔمۍ سٕنٛدۍ، اِمام سٕنٛدۍ کیٛاہ گژھنو آسٕنۍ کالٹی۔ کالٹی چھِ آسان تِمو طے کَرِمٕژ۔ مثلاً، تِمو چھُکھ آسان لیوٗکھمُت، بہت شریف ہونا چاہیے۔ بہٕ چھُس دَپان شریف مطلب، اگر مسجد منٛز میٖقات صلاتس خلاف تہِ گژھِ، سُہ گژھِ نہٕ وَنُن۔ اگر اوقاتن تتر بتر گژھِ، سُہ گژھِ نہٕ وَنُن۔ بانگ گٔیا برونٛٹھٕے کِنہٕ پتہٕ گٔے، سُہ گژھِ نہٕ وَنُن۔ شریف چھا أمۍ سٕے وَنان؟ اگر یُتھ شریف چھُ، یُتھ شریف چھَنہٕ شریعتس شریف ضوٚرتھ کینٛہہ۔ شریعتُک شریف گوٚو، یُس دیٖن کِس معاملس منٛز آسہِ اشداء۔ کیٛاہ آسہِ؟ اشداء۔ تٔمِس گژھن ضٲبطہٕ آسٕنۍ ذہنس منٛز۔ پتہٕ کٔرِن سُہ، تِم کٔرِن سُہ اِمپلِمٮ۪نٛٹ، کٔرِن بڑٕ ادبہٕ سان، مگر گژھِ آسُن دیٖن کِس معاملس منٛز سٹرانٛگ۔ تِمن چیٖزن منٛز گژھِ نہٕ کمپرومایز کرُن کینٛہہ۔ دَپنس ساس ہُراوے، بس ژےٚ چھی آزٕچ پرناوٕنۍ، مثلاً ظہر نماز پرناو ژٕ اَسہِ 11 بجہِ، 1000 رۄپیہِ ہُراوے۔ تیٚلہِ دٔپِن یہِ تِمن، یِم 1000 لٔگنو تۄہہِ اوٗرۍ بکار، مےٚ چھَنہٕ یِژھ اِمامت جنابو کرٕنۍ، بہٕ چھُس نہٕ یُتھ مٔزوٗر تُہُنٛد، بہٕ چھُس نہٕ تُہُنٛد مٔزوٗر، تُہۍ کَتہِ ہیٚکِو مےٚ معاوضے دِتھ کینٛہہ؟ بہرحال، اَتھ منٛز چھِ کالٹی آسان لیکھِتھ، کالٹیو منٛز چھِ آسان لیکھِتھ شریف ہو، وہ ہو، یہ ہو، ٹھیٖک۔ اَتھ سۭتۍ سۭتۍ چھِ آسان لیکھِتھ، سُہ گژھِ آسُن کٲشِر پٲٹھۍ خطاب آسان زانان کٔشیٖرِ منٛز، سُہ گژھِ کٲشِر پٲٹھۍ خطاب زانُن، سُہ گژھِ زبردست آسُن گرجان۔ مگر کُنہِ دۄہ وُچھ نہٕ مےٚ اَتھ پٮ۪ٹھ یہِ لیکھِتھ کینٛہہ، حالانکہ خطاب ما چھُ فرض؟ ہے نا، واز کرُن ما چھُ فرض؟ اگر نہٕ جمعہ دۄہ کروٕے واز کینٛہہ، کوئی بات نہیں ہے، نمازے آے توتہِ۔ لیکن کُنہِ جایہِ وُچھ نہٕ مےٚ یہِ لیکھِتھ کہِ یہِ کیٛاہ لیکھے، دَپان تٔمِس گوٚژھ آسُن قرآنِ پاک درست۔ یہ کہیں نہیں لکھا ہوتا ہے، کہیں نہیں۔ مدرسہٕ وٲلۍ حظ چھِ ترٛاوان، مدرسہٕ وٲلۍ ترٛاوان، دَپان سُہ گژھِ آسُن زبردست قرآن پرن وول۔ مگر مسجد وٲلۍ چھِ عموٗماً یِتھۍ اعلان ترٛٲومٕتۍ آسان۔ کیٛاہ؟ تٔمِس ہسا گژھِ آسُن زبردست خطاب، سٹایل گژھِ تٔمِس آسُن زبردست، واہ واہ ہو ہا۔ لیکن یہِ لیوٚکھ نہٕ کُنے جایہِ، کُنہِ جایہِ وُچھ نہٕ مےٚ واقعی آزُک تام اعلانہ کہِ تٔمِس ہسا گوٚژھ قرآنِ پاک آسُن ازبر، سُہ گوٚژھ آسُن قرآنِ پاکٕکۍ معانی مفاہیٖم سمجھان، سُہ گوٚژھ آسُن سمجھان انعمت تہٕ انعمتوس کیٛاہ فرق چھِ۔ سُہ گوٚژھ آسُن سمجھان کہِ اگر وٲجِب چھُ، تیٚلہِ چھا مےٚ سجدے سہو کرُن کِنہٕ تیٚلہِ چلہِ مےٚ یِتھَے پٲٹھۍ نماز؟ اور اگر مےٚ فرض پھُٹ، تیٚلہِ تہِ چھُما سجدے سہوے کرُن کِنہٕ تیٚلہِ چھُم نمازٕے دۄہراوٕنۍ؟ تٔمِس گژھِ یِم ضٲبطہٕ آسٕنۍ معلوٗم۔ بہرحال، اَسہِ ییٚلہِ ضٲبطے بنے الٹہٕ، احوال آے الٹے۔ خیر۔